ستار صٲبا۔ کٔرۍتو حظ حُکما۔ مےٚ وَن تہٕ، یہِ کٲم چھےٚ ژےٚ پانَے کٔرمٕژ؟ ژےٚ حظ اوس خار تہٕ یہِ کٲم حظ چھےٚ مےٚ خوٗنہِ جِگرٕ سۭتۍ کٔرمٕژ۔ مگر اَکھ کَتھا وَنَے، اللہ تعالیٰ ہَن چھِنَے گُلۍ دِتمٕتۍ بَڑٕ اَصٕل۔ خۄجا کوٚرتھَن آز بَڑٕ خۄش۔ تُہُنٛد حظ گژھِ آسُن دۄیہِ خٲر۔ خٲر، ژٕ آس اَندَر۔ منیجرَس اَتھِ لیکھناو یہِ مال تَتہِ۔ ییٚمۍ سُنٛد بوٗزتو حظ، یہِ حظ چھُم ہمسایہِ۔ یہِ حظ چھُم ٹھیکہٕ ٹھیکہٕ اوٚنمُت۔ کٔرۍتو حُکما۔ ہتہٕ حظ، کیٛاہ حظ کَرٕ حُکُم؟ عرضس نہ حظ چھَنہٕ وَتھ۔ اچھا، تہٕ کٔرِو عرضٕے۔ عرض حظ اوسُم یِتھ پٲٹھۍ، مےٚ حظ گٔژھ نوکری اکھ۔ نوکری؟ نوکری ہسا گٔے سرکارس نِش۔ اَسہِ نِش کَتہِ گٔے نوکری پٲدٕ؟ ہتہٕ حظ، ییٚلہِ مےٚ سرکارسٕے نِش نوکری آسہِ ہا ژھانٛڈٕنۍ، تہٕ یور مہ حظ یِمہٕ ہا تۄہہِ نِش۔ نہ سا، تہٕ ژٕ کَمہِ قٕسمٕچ نوکری چھُکھ ژھانٛڈان؟ بس حظ، دَپیوم تُہٕنٛز نوکرٲزیا کرا۔ اکھ کتھ کیٛاہ سا وَنَے، مےٚ کیٛاہ سا چھُنہٕ نوکرن پٮ۪ٹھ پانٛژن پونٛسن ہُنٛد تہِ بھروسہٕ۔ ہتا ژٕ کر حظ تِمنٕے پانٛژن پونٛسن پٮ۪ٹھ بھروسہٕ، پتہٕ وٕچھ حظ ژٕ خۄدا کیٛاہ کرِ برونٛٹھ کُن۔ اَدٕ سا، تہٕ مےٚ وَن تہٕ، ژٕ کۄس کۄس کٲم چھُکھ کران؟ بہٕ حظ چھُس تمام کامہِ کران۔ مثلاً، کیٛاہ ہِش کٲم؟ یہِ حظ تُہۍ فرمٲیِو۔ بَتہٕ سیُن چھُیا تَگان رَنُن؟ ہتہٕ حظ، بہٕ حظ چھُس کم کم سِنۍ رَنان۔ مثلاً، کم کم سِنۍ چھُکھ رَنان؟ انگریزی سِنۍ تہِ حظ تہٕ کٲشِرۍ سِنۍ تہِ۔ مثلاً؟ وٕچھ حظ، انگریزی سِنۍ گٔے پوٹیٹو، ٹومیٹو، برنجل تہٕ اونین، تہٕ کٲشِرۍ سِنۍ رُوانٛگن، وانٛگن، بیٚیہِ حظ گنٛڈٕ تہٕ ٲلوٕ۔ ہتا ژےٚ گوٚیا عقلہِ افسوٗس؟ ژٕ یہِ انگریزی پٲٹھۍ چھُکھ وَنان، تی حظ چھُکھ وَنان کٲشِر پٲٹھۍ۔ ہتا ژٕ وَن تہٕ حظ مےٚ اَکھ کَتھ، ییٚلہِ یِم ہِوی سِنۍ چھِ، تیٚلہِ کیٛاہ حظ انگریز کھٮ۪وان سِوِتھ تہٕ کٲشِر کھٮ۪وان رٔنِتھ؟ ہے بیکلا، انگریز حظ چھِ تَوَے آسان سفید مُجہِ ہی تہٕ کٲشِرۍ وۄزٕلۍ نار ہی۔ اہن حظ آ، پوٚز حظ چھُکھ وَنان۔ مےٚ وَن تہٕ ژٕ گۄڈٕ اَکھ کَتھ۔ خبر کیٛاہ؟ ژٕ کَتہِ اوسُکھ ییٚمہِ برٛونٛہہ کٲم کَران؟ بہٕ حظ اوسُس خۄجہِ سَمدَس نِش کٲم کَران۔ مےٚ وَن تہٕ، أمِس خۄجہِ سَمدَس نِش کیٛازِ درٛاکھ؟ ہَتہٕ حظ درٛاس کَتہِ حظ؟ تٔمۍ حظ ژھُنُس بہٕ کٔڑِتھ۔ کٔڑِتھ کیٛازِ ژھُنُتھ؟ ہَتہٕ حظ کیٛاہ وَنَے خۄجہِ صٲب، بہٕ حظ اوسُس اَکہِ پھِرِ حظ کِچنَس منٛز بِہِتھ۔ اورٕ آو خۄجہِ صٲب حظ ماز ہٮ۪تھ۔ دوٚپنَم، "جبا، تُلہ یہِ فٲرِن ماز اوٚنُے مےٚ، یہِ دِ تہٕ جان پَہَن رٔنِتھ۔" اَدٕ ییٚلہِ مےٚ فٲرِن ناو بوٗز نا، مےٚ دوٚپ، "یہِ چھُ جان مازٕے"، تہٕ لوگ حظ مےٚ رَنُن۔ مےٚ حظ ترٛٲے اَتھ کَم مصالہٕ۔ اَتھ حظ ٲلہٕ ہِنۍ تہِ ترٛٲومَس، دالچیٖن تہِ ترٛٲومَس، باقٕے مصالہٕ چھِ ترٛاوٲنی۔ اَتہِ حظ پیٚیَم کۄنٛگَس پٮ۪ٹھ نظرِ ہنا۔ مےٚ دوٚپ، بہتر چھُ کۄنٛگہٕ ہن تہِ ترٛاوٕنۍ۔ ترٛٲومَس حظ کۄنٛگہٕ ہن۔ بَس تہٕ لوٚگُس حظ بہٕ اَتھ گَس دِنہِ۔ بہٕ حظ چھُس دِوان، دِوان، دِوان گَس۔ یوٚتام حظ گٲنٛٹہٕ جورہ گٔے۔ یہِ نہ حظ سٮ۪نٕے۔ مگر مےٚ دوٚپ، یہِ چھُ فٲرِن مازٕے، یہِ آسہِ نہٕ سٮ۪نان کِہیٖنۍ۔ بہٕ حظ ووٚتھُس، گوس خۄجہِ صٲبَس برونٛٹھ کُن۔ دوٚپمَس، "ہَتہٕ حظ خۄجہِ صٲب، یہِ حظ روٚنُے مےٚ۔" اَدٕ حظ، ییٚلہِ مےٚ خۄجہِ صٲبَس برونٛٹھ کَنہِ ترٛوو، اَتہِ نہ حظ اوس نہٕ یہِ سیٚنیومتُے۔ اَہَن حظ، سیٚنیومُت کیٛازِ اوس نہٕ؟ ژےٚ حظ اوس خار تہٕ بہٕ حظ وَنَے خۄجہِ صٲب، ہَتو باورو، ژےٚ مو چھِی مَگٕز ڈٔلۍمٕتۍ، ژےٚ نو آسہِ ییٚتہِ گیسٕے زولمُت۔ ہا؟